ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ راتُک تام ٲسۍ أسۍ سبق پران ماچھ تھُلر، سُہ سبق کوٚر اَسہِ مشق ہٮ۪تھ مُکمل۔ تہٕ آز پکو أسۍ برٛونٛہہ کُن تہٕ پرو اکھ نوٚو سبق۔ تہٕ اَتھ سبقس چھُ ناو نستہٕ پھُپھٕج۔ تہٕ اَمیُک مطلب گوٚو، نستہٕ پھُپھٕج کَتھ چھِ وَنان؟ مطلب، ییٚلہِ نستہِ ہُنٛد بۄنِم گۄڈُے یوت روزِ، پیٚٹھِم آسہِ نہٕ کینٛہہ، تَتھ چھِ وَنان۔ اگر کٲنٛسہِ نَس نِمو ژٔٹِتھ، پَتہٕ اگر بۄن کُن تٔمِس گۄڈُے یوت روزِ نستہِ ہُنٛد، تہٕ تٔتھۍ وَنو، یہِ گٔے نستہٕ پھُپھٕج۔ وۄنۍ چھُ اَتھ گۄڈٕنیُک قٲفل۔ قٲفل مطلب گوٚو کانٛہہ نفر ییٚمِس قٲف چھُ آسان، یعنی پننہِ جایہِ چھُ آسان، یہِ مٲنۍتو تُہۍ غروٗر ہیوٗ، تکبر ہیوٗ۔ تہٕ بیٚیہِ چھُ آسان سُہ نفر، مطلب، اگر سُہ ٹوٗپۍ تہِ دِیہِ، سُہ تہِ چھُ تھاوان سُہ ٹوٗپۍ اَجے مٮ۪نٛگہِ۔ تہٕ حٲل گوٚو عادت، بیٚہوال گوٚو سُہ یُس نہٕ کٲم کار کران آسہِ کِہیٖنۍ۔ ژکھ گوٚو شرارت، بیٛاکھ ژکھ گوٚو ییٚمہِ ساتہٕ أسۍ کُنہِ جایہِ نیٖجہِ پٮ۪ٹھٕ تُلان چھِ، بیلہٕ سۭتۍ کَڑان چھِ تہٕ تُلان چھِ اکھ کھنٛڈا اکھ، تَتھ تہِ چھِ وَنان ژکھ۔ مگر ییٚتہِ وَنو ژکھ گوٚو شرارت۔ فی، فی گوٚو شک۔ پھرٛاٹھ، پھرٛاٹھ ہٮ۪کو ؤنِتھ أسۍ، ییٚمِس اکھ پھرٛاٹھ گٔے، یُس زٔمیٖنَس گژھان چھِ تاپہٕ سۭتۍ، یعنی پانَے چھِ زٔمیٖن پھٹان، سُہ گٔے اکھ پھرٛاٹھ۔ بیٛاکھ پھرٛاٹھ گٔے، ییٚمہِ ساتہٕ دانٛد آسان چھِ، تِم أسۍ اَلہٕ بانہِ سۭتۍ أسۍ نِوان چھِ زیوٗٹھ اکھ وٲیِتھ، تَتھ تہِ چھِ وَنان پھرٛاٹھ۔ أسۍ چھِ اکثر گامَن ہٕنٛدۍ وَنان پھرٛوٹھ تَتھ، تہٕ کٲشُر لفظ چھُ پھرٛاٹھ۔ تھپہِ تھارِ گوٚو جلدی جلدی، یعنی اِنسان، مطلب، ییٚمہِ ساتہٕ نہٕ سونٛچنہٕ کرنہٕ وغٲرٕے، مان تہٕ جلدی منٛز، جلدی جلدی۔ پُرن، پُرن گوٚو سُہ زٔمیٖن ٹُکرٕ، یَتھ پٮ۪ٹھ أسۍ کیٛاہ چھِ کران، یَتھ پٮ۪ٹھ أسۍ مکانہٕ بناوان چھِ۔ یعنی وۄنۍ ہیٚکِو تُہۍ تھٲوِتھ، قٲفل گوٚو اَجے مٮ۪نٛگہِ ٹوٗپۍ تھاوَن وول، حٲل، حٲل گوٚو عادت، بیٚہوال گوٚو کٲم نہٕ کَرَن وول، ژکھ گوٚو شرارت، فی گوٚو شک، پھرٛاٹھ، پھرٛاٹھ گوٚو سُہ اَلہٕ بانہِ ہُنٛد، ییٚمہِ ساتہٕ اَلہٕ بانہِ سۭتۍ أسۍ دانٛد لاگان چھِ، پَتہٕ تِم زٔمیٖن بایان، تہٕ یُس سُہ زیٖٹھ باینہٕ سۭتۍ سُہ رٕکھ ہِش گژھان چھِ، تَتھ چھِ پھرٛاٹھ وَنان۔ تہٕ بیٛاکھ پھرٛاٹھ ووٚن مےٚ تۄہہِ، سُہ گوٚو زٔمیٖن ییٚلہِ پانَے پھٹان چھِ تاپہٕ سۭتۍ۔ تھپہِ تھارِ گوٚو جلدی جلدی، تہٕ پُرن گوٚو سُہ زٔمیٖن ٹُکرٕ یَتھ پٮ۪ٹھ أسۍ مکان بناوان چھِ۔ یِم ٲسۍ بارٕنۍ جورا، دَپان بٲے بارٕنۍ زٕ ہسا ٲسۍ۔ جورا گٔے زٕ۔ أکِس اوس ناو حبہٕ تہٕ بیٚیِس نبہٕ۔ تہٕ دَپان یِمَن أکِس بٲیِس اوس ناو نبہٕ تہٕ بیٚکِس اوس ناو حبہٕ۔ نبہٕ اوس سۄدٕ ہوٚل تہٕ قٲفل۔ تہٕ دَپان یُس ہسا نبہٕ اوس، سُہ اوس سۄدٕ ہوٚل۔ سۄدٕ ہوٚل نفر گوٚو سُہ جناب محترم، یُس کَتھ سَمجھنَس منٛز تہِ جناب محترم مان ژٕ دیری لاگہِ، مطلب زٲنِتھ مٲنِتھ۔ أڑۍ چھِ آسان کہِ تِمَن چھُ سَمٕجھ یِوان، مگر پَتہٕ چھِ وَنان، "بیٚیہِ وَن، مےٚ آے نہٕ سَمٕجھ کِہیٖنۍ۔" یعنی کانٛہہ یِمَن کٲشِر پٲٹھۍ کَتھ یی نہٕ جلدی سَمٕجھ کینٛہہ، مطلب زٲنِتھ مٲنِتھ لاگان تِم۔ تہٕ قٲفل گوٚو یُس مان تہٕ تُہۍ اَکہِ اَجے مٮ۪نٛگہِ ٹوٗپۍ آسہِ تھاوان، یعنی أمِس قٲف آسہِ پنٛنہِ جایہِ۔ سُہ اوس اَجے مٮ۪نٛگہِ ٹوٗپۍ تھاوان، دَپان یہِ ہسا اوس تھاوان کیٛاہ؟ اَجے مٮ۪نٛگہِ ٹوٗپۍ، یعنی ۂج اوس تھاوان ٹوٗپۍ کَلَس پٮ۪ٹھ دِتھ۔ یہِ چھِ آسان، اگر ۂج ٹوٗپۍ دِمو، یہِ گٔے تکبرٕچ نِشٲنی۔ حبہٕ اوس زیٖرکھ تہٕ جکھن وول۔ دَپان حبہٕ کیٛاہ اوس؟ زیٖرکھ، یعنی چالاک، یعنی سُہ اوس عقل مند، سُہ اوس جکھن وول، یعنی محنتی۔ یعنی أسۍ ہٮ۪کو ؤنِتھ، مطلب، زیٖرکھ گوٚو چالاک تہٕ جکھن وول گوٚو محنتی۔ گَرَس منٛز اوسُکھ دۄہَے دَنٛدٕ وَزُن آسان۔ تہٕ دَپان یِمَن اوس دۄہَے گَرَس منٛز دَنٛدٕ وَزُن، گٔے لَڑٲے، یِمَن ٲسۍ دۄہَے گَرَس منٛز لَڑٲے جھگڑٕ آسان۔ نَبہٕ اوس نہٕ حَبٕنۍ کانٛہہ کَتھٕے مانان۔ تہٕ دَپان یُس نَبہٕ اوس، سُہ اوس نہٕ حَبٕنۍ مانان کٕہٕنۍ کَتھ۔ ٲخٕر پیوکھ بیوٚن بیوٚن نیرُن۔ تہٕ دَپان ٲخٕر درٛاو نتیٖجہٕ کہِ یِمَن پیوٚو الگ الگ روزُن، بیوٚن بیوٚن گوٚو الگ الگ۔ حبہٕ لوٚگ رٕتۍ پٲٹھۍ گرٕ کرنہِ، اما پوٚز نبس وول شِکسن نال۔ تہٕ دَپان حبہٕ اوس بَڑٕ رٕتۍ پٲٹھۍ، اَصٕل پٲٹھۍ کیٛاہ گرٕ چلاوان، تِکیٛازِ سُہ اوس محنت کش، جکھن وول۔ تہٕ یُس نبہٕ اوس، دَپان نبس وول شِکسن نال، یعنی أمِس آو شِکس پرٛٮ۪تھ طرفہٕ۔ کیٛازِ آس؟ وجہ چھُ یِہوٚے کہِ یہِ اوس نہٕ کٲم محنت کرن وول کینٛہہ، یہِ اوس بیٚہوال، قٲفل تہٕ بیٚیہِ سۄدٕ ہوٚل۔ ییٚلہِ وُٹھن متھُن سُمب انِمہٕ تہِ بیٹیوس نہٕ تہٕ گوٚو أکِس خۄجس نِش۔ تہٕ دَپان ییٚلہِ ہسا وۄنۍ أمِس کیٛاہ گوٚو، أمِس وُٹھن متھُن سُمب انِمہٕ، یہِ مطلب گوٚو یعنی کھٮ۪نہٕ خٲطرٕ نہٕ کِہیٖنۍ میلُن۔ کھٮ۪نہٕ خٲطرٕ نہٕ کِہیٖنۍ میلُن، یہِ چھُ محاورٕ۔ تہٕ دَپان جناب محترم، پَتہٕ کیٛاہ کوٚر أمۍ؟ ییٚلہِ نہٕ أمِس کِہیٖنۍ میلیو کھٮ۪نہٕ خٲطرٕ، تہٕ یہِ ہسا گوٚو أکِس خۄجَس نِش۔ تِمَن دۄہَن ٲسۍ، یِم بٔڑۍ مٔہنی ٲسۍ آسان، تِمَن ٲسۍ خۄجہِ وَنان۔ دوٚپنَس، "خۄجہِ صٲب، شوٹھ رَٹھ تَن تَلبَس۔" تہٕ دَپان، أمۍ ووٚن أمِس خۄجہِ صٲبَس، دوٚپنَس، "ہے، مےٚ رَٹھ تَلبَس پٮ۪ٹھ۔" تۄہہِ چھو پَتہ کہِ اَکھ زمانہ اوس برونٛٹھ، تیٚلہِ ٲسۍ رَٹان موٚہنیوٗ۔ تہٕ أمِس ٲسۍ نہٕ پونٛسہٕ وونٛسہٕ دِوان کینٛہہ، تہٕ أمِس ٲسۍ کھٮ۪ن چٮ۪نا وٮ۪ن چٮ۪نا دِوان، بیٚیہِ ٲسۍ أمِس طلب، مطلب گوٚو، أمِس ٲسۍ تھاوان گۄڈَے لفظ کٔرِتھ کہِ مِثال اگر ہسا یہِ أسۍ رَٹون طلبَس پٮ۪ٹھ، أمِس کوتاہ دانہِ دِمو۔ یعنی ؤہٕرۍ ییٚلہِ ییٚمہِ ساتہٕ یہِ نیرِ ہے، تَمہِ ساتہٕ ٲسۍ أمِس پَتہٕ دِوان جناب محترم، ہَتہٕ سا ژےٚ ٲسٕے زٔمیٖن، مِثال، 10 کھار یا دانٮ۪س 2 کھٲر یا دانٮ۪س 10 کھٲر آسہٕ أمِس پٮ۪وان دِنہِ، تہٕ أتھۍ ٲسۍ طلب وَنان۔ خدمتھا کرِہے، خدمتھا کرہے، تہٕ وَنان چھُ أمِس، دوٚپنَس، "بہٕ کرہے ژےٚ خدمت۔" خۄجَن دوٚپُس، "مےٚ چھُ موٚہنیوٗ ضروٗرت، مگر مےٚ گژھِ سُہ موٚہنیوٗ آسُن، ییٚمِس نہٕ زانٛہہ ژکھ کھسہِ۔" تہٕ دَپان خۄجَن دوٚپنَس واپَس، دوٚپنَس، "مےٚ چھُ موٚہنیوٗ ضروٗرت، مگر موٚہنیوٗ چھُم تیُتھ ضروٗرت، ییٚمِس نہٕ ژکھ کھسہِ کینٛہہ، ییٚمِس نہٕ شرارت آسہِ کھسان، ییٚمِس نہٕ کُنہِ ساتہٕ تہِ شرارت کھسہِ۔ ییٚمہِ ساتہٕ ژکھ کھسٮ۪س، تٔمِس ساتہٕ ژَٹَس بہٕ نَس۔" دوٚپنَس، "اگر ہسا تٔمِس مٔہنِس، تٔمِس کھٔژ ژکھ، تٔمِس کیٛاہ نِمہٕ بہٕ کٔرِتھ؟ تٔمِس نِمہٕ بہٕ نَس ژٔٹِتھ، یُتھُے تٔمِس ژکھ کھسہِ۔" نَبَن دوٚپُس، "مےٚ حظ چھُ یہِ شرط منظوٗر۔" تہٕ نَبہٕ، تِکیٛازِ یہِ اوس بیکل، تہٕ جناب محمد دوٚپنَس، "مےٚ چھُ یہِ شرط منظوٗر۔" خۄجَن کوٚرُس طلب مُقرر تہٕ بیوٗٹھ نَبہٕ موٚہنی گٔری کرنہِ۔ تہٕ دَپان، خۄجَن کوٚر أمِس طلب، مےٚ ووٚن نا طلب اوٚتانٮ۪تھ تۄہہِ کہِ وۄنۍ أمِس آو مُقرر کرنہٕ کہِ أمِس کوتاہ دِن۔ یعنی سُہ پَتہٕ زٔمیٖندٲری کٔرِتھ أمِس دانہِ میلہِ ہے یا کیٛاہ میلہِ ہے یا، مگر سُہ آو مُقرر کرنہٕ کہِ ژےٚ ہسا دِمو یوٗتاہ۔ تہٕ لوٚگ کیٛاہ وۄنۍ یہِ کرنہِ؟ موٚہنِو گٔری کرنہِ، یعنی یہِ لوٚگ وۄنۍ کٔمۍ سٕنٛز خدمت کرنہِ؟ خۄجہِ سٕنٛز خدمت کرنہِ۔ تہٕ اِنشاء اللہ باقٕے ہن آسہِ بیٚکِس ویٖڈیوَس منٛز۔